کیٚنٛہہ ناو تھاوُن. یہِ چھُ بوٚڑ بارٕ ڈاکوٗ, أمۍ چھِ اَسہِ لوٗٹ خصوٗص کوٚرمُت. وَنان چھِ مےٚ چھُ ناو پانَس بَبر شیر. گۄڈٕ چھُ ناوٕے أمۍ تھوٚمُت غلط, پیٖر زادہ محمد شفیع شاہ. أمِس پَزِ ہا بدل کیٚنٛہہ ناو تھاوُن. یہِ چھُ بوٚڑ بارٕ ڈاکوٗ. اَہن حظ, مےٚ حظ چھُس ناو, مےٚ حظ ناو غلام حسن تیلی. بہٕ حظ چھُس روزان ڈِسٹرک پُلوامہ اکہال. اَسہِ حظ پیوٚو ڈاکوا اکھ یُس یہِ وَنان چھُ مےٚ چھُ ناو پانَس بَبر شیر. گۄڈٕ چھُ ناوٕے أمۍ تھوٚمُت غلط, پیٖر زادہ محمد شفیع شاہ. أمِس پَزِ ہا بدل کیٚنٛہہ ناو تھاوُن. یہِ چھُ بوٚڑ بارٕ ڈاکوٗ. أمۍ چھُ اَسہِ لوٗٹ خصوٗص کوٚرمُت. دوٚپُن تۄہہِ ہسا دِمو وٕنکیٚس سولَر 5,500 رۄپیَن, نہ چھُ کُنہِ سولَر کُنہِ. دوٚپُن نوکری ہسا دِمو 50,000 60,000 اَڑیو کُن سۄن. سُہ دیُت تِمن, أمِس کوٚر حوالہٕ. تَمہِ پَتہٕ اوس یہِ بِمنہِ, تَتہِ چھوٚکھ سامانے, اوس تور راج باغ, اوس منٛزٕ فون تُلان, گٔیَس راج باغ, تَتہِ تہِ درٛاو. حضرت جِناب, نہ چھُ وۄنۍ فون تُلان کُنہِ, نہ چھُ کیٚنٛہہ تُلان. مےٚ حظ چھُ لوٚٹمُت تٔمۍ لگ بگ رۄپیہِ لَچھ. مےٚ حظ گوٚو سوٗر سوار, نفسوٗس پیادن, رُدَس منٛز گوٚوُم پھانہِ دٔلیٖل مسجِد. دوٚپُن ہے نوکری ہسا لاگکھ بَچہِ. ڈاکمٮ۪نٛٹ رٔٹِن. مےٚ دوٚپُن ژےٚ ہسا یِمے پاوَر مَچہِ دِمو. بہٕ ہسا لاگَس بٕلاک پرٛیزِڈنٛٹ, سیٖل دِژنَم, تَتھ کھیٚنَم پونٛسہٕ. وۄنۍ چھُنہٕ اللہ تعالیٰ سٕنٛدرٕے فون تہِ تُلان کِہیٖنۍ. سُہ چھُ لُکَن دِوان دھوکہٕ. أسۍ چھِ وَنان تِمن مہربٲنی کٔرِتھ, مہربٲنی کٔرِتھ, یِنسا ہٕنٛزَن یِمن دھوکَن روٗزیو خبردار. یہِ ہسا چھُ بوٚڑ بار ڈاکوٗ. أمِس ہسا لوٗٹٲے 2-3 اَنٛد, وۄنۍ چھُ یہِ بیٚیہِ کَتھ تانۍ اَنٛدَس پَکان. یہِ گوٚژھ پھَسُن اَسہِ, یہِ گوٚژھ لَگُن اَسہِ, أتھۍ اَسہِ گژھِ یِم پَنٕنۍ پونٛسہٕ تَرٕنۍ واپَس. بیٚیہِ چھُس بہٕ أپیٖل کَران پرٛٮ۪تھ کٲنٛسہِ أکِس, أمِس کٔرِو سا ہیٚس. سُہ چھُ خطرناک. یِم چھِ 2-3 اَتھ منٛز پھَسیمٕتۍ. یَتھ چھِ بیٛاکھ أمِس بَٹہٕ مالنیُک, بیٛاکھ چھِ میڈَم أمِس, تٔمۍ سُنٛد چھُم نہٕ ناو کیٚنٛہہ. بیٛاکھ ٲس میڈَم, میڈَم ٲس أمِس ہوٚتِچ کَتِچ, سۄ ٲس بِمنِچ. سُہ اوس دَپان تٔمِس, یہِ چھِ پٔرسَنَل میڈَم, مےٚ کیٛاہ تانۍ تَن پٔرسٕنَل. حضرت جِناب, أمۍ کوٚر اَسہِ خاکہِ تُراہ.